اور أتھۍ سۭتۍ پَنہو ٲخرَس پٮ۪ٹھ رسوٗلِ پاک صلی اللہ علیہ وسلم اکھ حدیث مبارک تہِ، یُس نہٕ شاید سانٮ۪ن ذہنن منٛز چھُ تَمہِ ساتہٕ روزان کینٛہہ۔ پتہ چھِ سارنٕے کہِ اَکہِ وقتہٕ چھُ اکھ شخص اکھ یِوان، انصاری چھُ آسان، سُہ چھُ تِمن وَنان، "مےٚ نہ حظ چھُنہٕ گرِ کِہیٖنۍ۔" یعنی تٔمۍ موٚنگ کہِ تٔمۍ، یَتھ أسۍ وَنان چھِ، أمۍ کوٚر سوال اَمہِ خٲطرٕ، "مےٚ دیٖتو حظ کینٛژھا خۄداے سٕنٛدِ خٲطرٕ۔" دوٚپنَس، "گرِ چھُے نہ کِہیٖنۍ؟" دوٚپنَس، "اہن حظ، زٕ چیٖز چھِم، اکھ چھُم پیالہٕ، بیٚیہِ چھُم اکھ کمل ؤنۍتوس، ژادر ؤنۍتوس، کیٛاہ اوس أمِس تَمہِ ساتہٕ؟" دوٚپنَس، "یِمے زٕ چیٖز حظ چھُ۔" دوٚپنَس، "گژھ اَن تِم دۄنوَے چیٖز یوٗرۍ۔" تَمہِ پَتہٕ چھُس وَنان، یہِ چھُ ابو داوٗدَس منٛز چھُ یہِ حدیث مبارک، اگر نمبر تہِ آسہِ کٲنٛسہِ ضوٚرَتھ، بہٕ دِمَس۔ تہٕ بہرحال، یہِ چھُ أمِس وَنان، دَپان چھُس، یہِ ہسا یہِ، یِمو أنۍ یِم تیوٗر، بہٕ وَنہٕ اختصار سانٕے، یا 2 دِرہمَن کٕننہٕ، أکِس دِرہمَس دوٚپنَس، "گژھ اَن کھٮ۪ن چٮ۪ن"، بیٚیِس دِرہمَس ووٚنُس، "گژھ اَن تَبٕر۔" دوٚپُن، "سب تَبٕر أنۍ زِ یوٗرۍ یا مَکٕژ ؤنۍتوس۔" تہٕ اَتھ لوگ پانہٕ دَن رسوٗلِ پاک صلی اللہ علیہ وسلم پننہِ دستِ مبارکہٕ سۭتۍ۔ دوٚپنَس، "نیر، 15 دۄہَن گژھتھ نہٕ بہٕ ییٚتہِ وٕچھُن کینٛہہ۔" یِم چھِ حدیثس الفاظ۔ "بہٕ گژھتھ نہٕ ییٚتہِ 15 دۄہَن وٕچھُن کینٛہہ، ژٕ کر لٔکٕر جمع، ژٕ اَن لٔکٕر ؤکٕر۔" أمۍ زیٖنۍ 15 دۄہہِ آو، أمۍ ٲسۍ 10 دِرہم زیٖنمٕتۍ۔ مےٚ ؤنۍتو تُہۍ، أمِس کیٛازِ دیُت اللہ، أمِس کیٛازِ دیُت نہٕ رسوٗلِ پاک صلی اللہ علیہ وسلم سیوٚدُے أنۍ کھٔلی؟ بیٚیہِ کۭژاہ دولت ٲس أمِس وۄنۍ گرِ؟ اور یہِ بنیو، أتھۍ پٮ۪ٹھ کوٚر أمۍ پنُن زنٛگہٕ کھڑا۔ اصلی چھُ زنٛگن پٮ۪ٹھ یہِ کھڑا کرُن۔ أسۍ چھِ دپان، ژٕ گژھکھ دۄہے روزُن أتھۍ پٮ۪ٹھ۔ حالانکہ یہِ تہِ چھُ غلط کہ سُہ سٲیِل چھُ یِوان اَسہِ نِش، مسجد نِش ہوٚتٮ۪ن آسان پیاران، ہم اس کے لیے بھی مجرم بن رہے ہیں۔ أمِس گوٚژھ نہٕ پیوٚن یہِ کرنُے۔ مگر تِم تہِ یِتھی، مےٚ چھِ پتہ، تِم تہِ آسان فراڈٕے تہٕ أسۍ تہِ چھِ آسان بے حٮ۪سٕے دِنس منٛز۔ تِمن تہِ پتہ، یِمن ہٮ۪کہٕ بہٕ چندٕ لُٹٲیِتھ، یِمن نہ چھِ پَے پتہٕے کُنِچ۔ مےٚ وَنیٛاو اَکہِ دۄہ، سُہ اوس زانَن وولُے، وۄنۍ کیٛاہ وَنو بہٕ تۄہہِ، سُہ تہِ اوس کُنہِ تنظیٖمہٕ سۭتۍ پَکان۔ دوٚپُن، "ہے، یِتھ پٲٹھۍ چھِ آز درٛٲمٕتۍ یِم، یِمَن گژھِ نہٕ دیُن، یِم چھِ غٲر مُسلِم وغیرہ، یِم چھِ لُٹاوان۔" دوٚپمَس، "ژٕ وَن مےٚ، قرآنَس منٛز کَتہِ چھُے ژےٚ دیُن ہنٛگہٕ تہٕ منٛگَے کٲنٛسہِ نفرَس؟ تَتہِ چھُے وۄنۍ ژٕ گژھکھ زانُن آسُن، تٔمۍ سُنٛد مٮ۪نٹَل سٹیٹس گژھِ، تٔمۍ سُنٛد بِہیویرَس پٮ۪ٹھ گژھِ نظر آسٕنۍ۔ ژٕ کَتھ چھُکھ وَنان؟" تورٕ کٔرٕن ژھۄپہٕ، تٔمۍ کٔر نہٕ پَتہٕ کَتھٕے۔ حالانکہ سُہ تہِ اوس پنٛنِس پانَس وَنان بَڑٕ دیٖندار تہٕ ہُہ تہٕ یہِ۔ ژَتہِ چھَنہٕ اَسہِ، بیسِکلی چھِنہٕ اَسہِ قرآنٕچ پَتہٕے۔ رسوٗلِ رحمت صٲب چھَنہٕ اَسہِ پَتہٕے تِم کیٛاہ، تِمو کوٗتاہ، تِمن اوس دُنیا پَکناوُن، حکوٗمت پَکناوٕنۍ، ورلڈ دُنیا کی امامت کرنی تھی۔ تِمے چھِ یِہوٚے أنی مٲنی قٕصہ۔ یہِ چھُ سورُے اکھ ٹیکنِکل پروگرام۔ بہرحال، بہٕ کوٗتاہ وقت، اللہ تعالیٰ کٔرِن یہِ وقت تہِ سپدیو۔ تہٕ یہِ کیٛاہ سا اَتھ منٛز کوتاہ تہِ کَمو، اَتھ منٛز روٗزی ویسے، کیٛازِ مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھ، یہِ چھُ واریاہ زیوٗٹھ موضوٗع۔ تہٕ مگر یِم وۄنۍ مےٚ کینٛہہ ویٚچھِ ویٚچھِ کَتھٕ وۄنۍ پیٚیہِ یاد، تِم وۄنۍ مےٚ تۄہہِ ذہنَن منٛز۔ تہٕ اللہ تعالیٰ کٔرِن، تھٲیِن قبوٗل یِم کَتھٕ، تہٕ بیٚیہِ تُہۍ تھٲیزیو یِم ذہنَس منٛز۔ تہٕ یَتھ منٛز کینٛہہ کوتاہی تہٕ کٔمی روٗز، اللہ تعالیٰ کٔرِن تَتھ معاف۔